اورات پرن ما چھ نا جری تس مچھ توحید کیا چھ سید تا امیر کبیر میر سید علی حمدانی مگر اس کرتا تہ توت بول کیا کر اس مچھ دلس مز والن نا اگر کشیر کشیر لوک اورات پڑن نا ترجم سان تہ معنی سان یت گچھ شرک تو اش باسن بروٹل امیر کبیر میر سید علی حمدانی رحمتہ اللہ علیہ تمل یور اسلام اون نا یتس نہ برہمن پتہ ٲسِم برہمن صبحن بیہوان تمن پوتلن بٕتھ کن کیا ٲسۍ بیہوان اسلام أنت تو گنٹہ گنٹہ دیُن منس نا عادت گوٚمُت صبحٲے سُہ پوجا پاٹس امیر کبیرن دوٚپ نہ یمن چھِ لاے ؤنہِ لاے کیاہ چھکھ تٔمۍ بنٲو اورات کیاہ بنٲوٕتھ پتہٕ دپیٛان تِمن برہمنن ہو تۄہہِ کیاہ کرنہِ گژھن یِمو دوٚپُس نہ حظ أسۍ یِمن کنٮ۪ن نِش بیہوان صبحٲے صبحٲے پوتلن نِشی تٔمۍ دوٚپ کتھ اسلامس منٛز تہِ اوس پیٚوان صبحن ڈۄڈس گنٹس بِہُن مسجد منٛزٕے لٲگین کتھ کُن اورات شریفس کُن تتھ منٛز بوٚرُن توحید کیاہ بوٚرُن اسہِ کٔر تتھ تہٕ مِکسِنٛگ أسۍ مہ چھِ سیٚدیو پدیو اسہِ چھِنہٕ تِم لفظ کٔڑِتھ ترٲیِس پنٕنۍ مِکٕس أسۍ چھِنہ یِہے مِکسِنٛگ کٲم چھِ أسۍ کران نتہٕ یۄس اصل اورات چھنا تتھ منٛز چھُ تیوٗت توحید بہٕ چھُسو دپان شرک گژھِ نہٕ کٔشیٖر منٛز یُس بُزرگ سُہ دہن ؤرین پرِ پانٛژن ؤرین پرِ امیر کبیر سُنٛد حق وسہِ نہٕ بہرحال نکھٕ تورات ییٚلہِ اورات ییٚلہِ پٔرِو نا اورات شریف سۄ گژھِ پرٕنۍ معنے سان ترجم سان سمجھ اگر نہٕ وۄتھِ شُرٮ۪ن گژھِ دپُن ژٕ کر تعلیٖم بہٕ بوزٕ پتہٕ سمجھاو سۄ گژھِ پرٕنۍ مطلب سان معنے سان ادٕ چھُ مزٕ لگان کیاہ چھُ لگان اتی وتھیو اثر یور توحیدُک سمجھ چھا یِوان اتہِ نیرِ ہاو یہِ تکبُر اتہِ یی ہاو عٲزی اتہِ یی ہاو انکسٲری اتہِ یی ہاو رۄب سٕنٛز ربوٗبیت ییٚلہِ سمجھ یی پتہٕ ما کرِ انسان تکبُر اسہِ کٔر محنت بٕتھٮ۪ن کٕمن